واشهد ان محمدا عبده ورسوله على كتاب الله وخير الهدي محمد صلى الله عليه وسلم وشر الامور محدثاتها الا وكل محدثه بدعه وكل بدعه ضلاله وكل ضلاله في النار. يقول الله تعالى وتبارك في الفرقان الحميد: اعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. قد افلح من زكاها وقد خاب من دساها. رب اشرح لي صدري ويسر لي امري واحلل عقدة من لساني يفقه قولي. رب زدني علما. سبحانك لا علم لنا الا ما علمتنا انك انت العليم الحكيم. اللهم صل على محمد وعلى ال محمد كما صليت على ابراهيم وعلى ال ابراهيم انك حميد مجيد. اللهم بارك على محمد وعلى ال محمد كما باركت على ابراهيم وعلى ال ابراهيم انك حميد مجيد. اللهم تقبل صيامنا وقيامنا وركوعنا وسجودنا وتلاوة القران. اللهم اخرجنا من الظلمات الى النور. اللهم اخرجنا من الظلمات الى النور. اللهم انصر الاسلام والمسلمين في فلسطين. اللهم انصر الاسلام والمسلمين في الكشمير وذلل الكفر والكافرين. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الاحياء منهم والاموات انك غافر الذنوب والخطايا برحمتك يا ارحم الراحمين. امين يا رب العالمين. سر تعریف اللہ تعالی اس حق بیش بہا درود و عظمت رسول اکرم صلی اللہ علیہ وسلم سند ذات اقدس اک عظیم رت کی اختتام پتہ مسلمان اللہ تعالی سن پر امید ونکنس حاضر زمین ہندس یت ٹکرس پہ پنہ مزور انعام رٹن خاطر مزور المزور چکارن پک امس مالک مزور دیوان انعام دیوان استشی رتس گمت مزور کرن اور اشپور ومید از دی رت مزور ذات ذل جلال حضرت اللہ تل ششوب یل عمل کرت عمل قبول کر پروردگار. سنن ابن ماجہ ابواب الزہد چھ گوا صوبان رضی اللہ تعالیٰ عنہ کرن بیان رسول اللہ صلی اللہ علیہ وسلم کر بیان: لعلمن اقواما من امتی یاتون یوم القیامت بحسنات مثل تهام جبل بیضا. مسلمانو بزانن پن امت من ساخ جماعت یس جماعت میدان محشر سندری تیسا عمل ہے یس عمل آس تهاما پہاڑن برابر تهاما پہاڑن برابر. نہ صرف کنترو دو ماہ رمضان بلکہ آس تہذ عمل تہاما پہاڑن ہندس وزنس برابر. مگر سید فرمو رسول اللہ صلی اللہ علیہ وسلم فیجعلہ اللہ عز و جل حبا منصورا. مگر ات سرسی عمل بنائی پروردگار ورون گرد ات عمل آسن کہن وزن اللہ تعالیٰ سندس دربار سندر. یل مسلمانو یہ بوز روزدارو تو بوزیو ماہ رمضان قدر کرن والو تو بوزیو ماہ رمضان صدق خیرات دن والو بوزیو امامو مقتدیو ماجو کوڑو جوانو رسول اللہ صلی اللہ علیہ وسلم فرمو ات عمل بنائی وروین گرد پروردگار فلا نقیم لهم یوم القیامت وزنا ات اسن کہن وزن. یل صحابو یبوز سری پڑی رضوان اللہ تعالی علیہ مجمعین کریک سجنیرت صوبان فرماون اسون صفم لنا و جلہم لنا اس کریو تیہن کردار بیان اس کریو تیہن وضاحت یتنا استیمان اندر آسو ایسا ایسن پتہی یا رسول اللہ صلی اللہ علیہ وسلم یتنا ایس سباش گز یتنا استی آسو عمل کر کر خولے یتنا استی بے خسارت نقصان تلن یا ربی احوال ما پیدا مکن زار پارو جو حسکار یا ربی احوال ما پیدا مکن رحم کن افو کن رسوا مکن
یمن کیاز گومت یم کوم حز یا رسول اللہ صلی اللہ علیہ وسلم اما انہم اخوانکم ومن جلدتکم ویاخذون من اللیل کما تاخذون یما سن توند بوئی یما سن توند زمین انسان مگر یمن آسی توندی پٹ روز نماز یما سن تہجد گزار یما سن نوافل پرنول مگر امی باوجود کرخ عملن بے وزن پروردگار وجہ وجہ یلی ہز انفرادی زندگی اوسو تو وشان یلی یم آسن انفرادی زندگی ہند لحظات بسر کران یم آسن تمن کامن منز ملوث گسان یم کامی حرام آسن کرمز ربن حرام آسن دسمز قرار محمد رسول اللہ صلی اللہ علیہ اس کروس آوائی زارا پار چکر زم مغفرات کہ ما گچھی کما ذکر زم مغفرات کہ ما گچھی کما سٹھاون میں چانے رحمت چھم بے سہل سک رات کر زم تھو زم مننا بشارت رحمت چی از باغ جنات مگر مشرب ما گسن شمالا مال دریا رحمت کو پور ذکر زم از کرم مغفور مرو نصیبا کوثر کر زم در آب وچھن خی رول ورا با جملہ صحاب مگر کار قد افلاح من زکاہا کامیاب سو امس تزکیہ تو کرن پنیس پانس فضائل بن عیاض فرماون سری پڑیو رحمت اللہ دبن یو سجی اور و دیتی شو گناہ گری مز مبتلا غسان امس سجی وری عمر چھ غسان مگر سچو حرام کامن ہن مرتکب سبدان شیطان چھ یتس انسانس بتس پھش دیوان یل سبجی وور و دیتی مسلمان حرام کامن مز ملوث گسان شیطان چھ یتس مسلمانس بتس پھش دیوان دبن چھس یتس بتس شو فدا شیطان تو شیطان سن چیل یتس بتس گئیس فدا رب دبن کامیاب کرو حز دیا کامران کرو حز دیا ظلم کو مٹنا ہے ظالم کو زمین بوس ہونا ہے مظلوم کامیابی سے ہم کنار ہو کے رہے گا مگر قاد قاد افلاح من زکاہا یمیس پانو نفس تو صاف کرن زکاہ تزکیہ شوانن نشنما کرنس ابارنس تطہیر کرنس مگر رب فرماون وقد خاب من دساہا تزکیہ شوانن اغوا کرن پنن پان گمراہ کرن پنن پان پنن پان شیطانس حوال کرن یوہی گو وقد خاب من دساہا یمو تزکیہ کر وچھت من کس مقام یوہی سنن ابن ماجہ ابواب زہد گوا محمد رسول اللہ صلی اللہ علیہ وسلم اس نشائی سرداران قریش یمن منز آخوس اقرب بن حابس تمیمی بی آخوس حسن ناوک یہ میں آئے در خدمت محمد رسول اللہ نبی اکرم صلی اللہ علیہ وسلم اس امسات ما صحیب و بلال و خباب و امار ابو القنود کرم بیان رحمت اللہ علیہ نشون مدی قیم خباب بن ارتن رضی اللہ تعالی یمس خبابس یہ اسلام اپنانس پیٹ نارو زالنیوان
عمر صاحب اس بلالس رٹن پانس لڑیا پتہ اسس آلو کرن سیدنا بلال رضی اللہ تعالیٰ عنہ خباب بوت اک دو عمر صاحبس دبنس میں نے بھی قربانی دی ہے مجھ سے ایسا برتاؤ کیوں نہیں بلال کو اتنا رگار اور آنر کیوں دیا جاتا ہے عمرن دوپ امدس قربانی یوس مکچ سکی پیٹ خکڑی نین یوان امیس اس پالی ون تھاون سیدس پیٹ ونوس اسی ون انکار کر ربس انکار کر محمد رسول اللہ بلال اس پرن احدن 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 لہذا شو امیس عزت تو وقار امدس قربانی دبنس وال بہاوئی ام تش کمیزی مبارک تھوڑ اتویس برسک ہی داغ خطری ہن داغ فرمونیس یہ کیا تمیس یشو سو زمان ویل ایمان ان پت نار او زال نیون بوسوس نارس پت ساو نیون تو تام اس نار چھتیون کر نی یو تام جسم مبارک پت چرو بوس ویس پیوار ابل کنو دبن رحمت اللہ علیہ میں پرس امسی سورہ انام کس دون زہی بیس آیت شرح وَلَا تَتْرُدِ الَّذِينَ يَدْعُونَ رَبَّهُمْ بِالْغَدَاتِ وَلَا شَيِّ يُرِيدُونَ وَجَهَهُ نوان تی یہ کر گو یہ آیت کریمہ نازل محض دیدہ کتے ون یہ مصبن شام انچین اس خدمت اسمز یہ من رب سنز رضا میں دی چھارن خاطرہ خباب چھو دبن بمن ہے ایک دو آئی سردار رسول اللہ صلی اللہ علیہ وسلم اسنش یل تیم وائٹ ایسیس تی تی بیت یہ من گوی سردارن حتق یہ موضوب رسول برحق صلی اللہ علیہ وسلم اس یل ایسی آسو یہ من یہ ماستق نبر کرن تاکہ انہوں کنتر فکر سون مقام مرتب وقار عزت اچھا اچھا دپن خباب ایسی اس کنج اسمز بیر یہ من سرداروں لوگ وانن ایسی آس بوزو تہن مگر ایسی ناوین کارا کلی ویل صدری ویل یم سات اسیمو یم آستک تم سات نبر کرن پتہ یل اس نیرن آسو پتہ آسو کنن لاباس پی پتہ منچن کا حرج خباب دپن ایسی اس بیت کنج اسمز رسول اللہ صلی اللہ علیہ وسلم جکے آئی یہ ہندیس مشور از بروک کن دبیا کارا یہ چھو ٹھیک اور یمو انو کاکس پرچی بے انووک علی صاحب رضی اللہ تعالی حضرت علی رضی اللہ تعالی عنہ ولسا چوک لیکھن یہ لیکھو یم سات یم سردار آسن یون تم سات اتن بلال خباب صحاب عمار اندر کین ادوان اللہ علیہم خباب دپن اسے اس اندس پیٹ بہت کنجس مز اس کیا کر رہا ہو اس کنو اسن توجہ مگر ایسے سونچیو جبریلا وَلَا تَتْرُدِ الَّذِينَ يَدُونَ رَبَّهُمْ بِالْغَدَاتِ وَلَشْ محض دیتی مندق یم صبح شامن تونجس خدمت اسندر یون رب سنز رضا مندی چھارن خطر تمن چن تونج حساب مٹ تہ چن تونج حساب مٹ مگر یاد تھاو یس یمن مخلصن دک دی تمس لکھ ظالمن پروردگار اگر یم کڑت ثنو پنہ مجلس من ظالمن مز لکھو پروردگار رب دپن یہ وقار تہ عزت دمو بہ تہ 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 دمو یس تہ کن دول وچ تمس کر بہ وچ تہ کرو بہ آنریبل زندگی عطا ریسپیکٹیبل زندگی عطا مگر کب پیرواڑی ہندو مسلمانو کب ارے دیکھو اپنے گریبان میں جھانک کر دیکھئے یہاں کیا کچھ نہیں ہو رہا ہے کون سی برائی ہے جو ہم میں نہیں پائی جاتی ہے سیکس سکینڈل پیپر سکینڈل روپی سکینڈل کیا نہیں ہو رہا ہے دواس مز ملاوٹ کشیر ہند مسلمان ملوث روپی مشین تو کشیر ہند مسلمان ملوث سانن کوڑن ہندس عفت سودا یون کرن تو مسلمان ملوث بروئیت مسلمان ملوث سلب گئے کامیاب تماش بہت تھوڑے تھے ہماری تعداد بڑھ رہی ہے بڑھنے دو انشاءاللہ اس میں پھکر ہے ہمارے رسول صلی اللہ علیہ وسلم کو تزوج الودود الولود تمن مستوراتن سے کرو نکاح یم زیادہ بچ آسن جنک طاقت تھاون فینی مقاصر بکم الامم یوم القیامہ تہندس کثرت تعداد پہ آس فخر میدان محشرس من جناب محمد رسول اللہ صلی اللہ علیہ وسلم مگر یہ تعداد کیا ہے کا غصہ ان
غُسَاءِ سَائِل غُسَاءٍ كَغُسَاءِ سَائِل یا اسہِ آبہٕ پوٚس یا اسہِ سمندرُک پوٚس یِم آسن اکھ ہَتھ تہٕ تُرنَمَتھ ممٲلکو منٛز اکھ ہَتھ تُرنَمَتھ چھِ دُنیاہَس ممٲلِک 58 یا 57 چھِ اِسلٲمی ممالِک لُٹ رہے ہیں پِٹ رہے ہیں دُتکار ہے پھٹکار ہے عتاب و عذاب کا کوڑا برسایا جا رہا ہے 2 سال کے معصوم کو شہید کیا جاتا ہے ماں روتی ہے والد روتا ہے وہ دیکھتے ہیں ہماری طرف آپ کہاں سوئے ہوئے ہو ارے عرب کے مسلمانوں جاگ جاؤ ارے مصر کے مسلمانوں جاگ جاؤ ارے 57 اسلامی ممالک سے ہماری گزارش ہے اب بیدار ہو جائیے کھڑا گچھو مگر کس گھس کھڑا تب گسے اور کردار آس ییٚلہِ میون ہیٚو کِردار چھُ کھڑا گژھان سُہ چھُ اسلامس بدنام کران سُہ چھُ اسلامس ایکسپلایٹ کران رب دپن کِردار وٲلۍ ٲسِن کمٕے کِردار وٲلۍ ٲسِن کمٕے ان اللہ لا ینظر الی صورکم ولا اموالکم ولکن ینظر الی قلوبکم و اعمالکم سُہ چھُنہٕ وٕچھان یہِ چھِ حنفی جماعت اسلامی اہل الحدیث شافعی مالکی حنبلی رب چھُ وٕچھان قد افلح من زکاہا أمِس چھا تزکیہ أمِس چھا تقوا أمِس چھا خوف خدا قرآن مجیدن کوٚر اعلان یا ایها الذین آمنوا اتقوا اللہ وذروا ما بقی من الربا ان کنتم تؤمنون باللہ ورسوله اے مسلمانو تُہۍ چھِو مسلمان کھوٗژِو تُہۍ ترٛٲیِو یِم غلط کامہِ مگر ترٛاونہٕ خٲطرٕ چھا تیار حضرت انس اوس ابو طلحہ سٕنٛدۍ گرٕ شراب پِلاوان مسلمانن اللہ اکبر ییٚلہِ حرام اوس گژھنے یِمو پوٚرمُت آسہِ اتھ چھِ ونان خبرِ واحد حضرت انس چھُ پِلناوان ابو طلحہ سٕنٛدۍ گرِ نیٚبرۍ کِنۍ گٔے آواز الا ان الخمر قد حرمت خبردار شراب آو حرام کرنہٕ ژےٚ تہٕ مےٚ تہِ آو وننہٕ سوٗد خٲری چھِ حرام ژےٚ تہٕ مےٚ تہِ آو وننہٕ شراب چھُ حرام ژےٚ تہٕ مےٚ تہِ آو وننہٕ زار چھُ حرام ژےٚ تہٕ مےٚ تہِ آو وننہٕ بدکٲری چھِ حرام مگر ترٛاونہٕ خٲطرٕ چھا تیار سوٗد چھا ترٛاونہٕ خٲطرٕ اہل حدیث تیار جماعت اسلامی تیار حنفی تیار شافی تیار مالکی تیار حنبلی تیار تیار چھا نیٚبرۍ کِنۍ گوٚو اعلان أکۍ فردن دِژ آواز شراب گوٚو حرام ابو طلحہ ووٚتھ انسس تٔمِس ییٖتیٛاہ مٹکہٕ چھی آج کی کرنسی کے مطابق کروڑو اور اربو میں دولت پایی جاتی تھی ژےٚ چھی کٔژ تام سوٗدٕ پونٛسہٕ تتھ تہِ چھُکھ مولویس کران فون نیرِ سا گُنجٲیِش ہیٚکوا خرچٲیِتھ سوٗدٕ پونٛسہٕ چھی 250 بینکس منٛز مولویس چھُ کران فون گُنجٲیِش نیرِ سا ابو طلحہس اوس اربن منٛز شراب مٹکن منٛز ییٚلہِ اعلان گوٚو نیٚبرۍ کِنۍ یہِ کوٚر حرام ربن یہِ کوٚر حرام جِنابِ محمد رسول اللہ اللہ اکبر مٹکہٕ آیہِ ضایا کرنہٕ حضرت انس فرماوان دپان روٗد پیٚنے باسیٚو مدینہٕ کٮ۪ن سہلاب روٗد پیٚو نہٕ مگر تیوٗت کوٚرُکھ شراب ضایا زن تہِ آو مدیٖنس سہلاب ابابکر صدیٖقس اوس پنُن اکھ خٲدِم منٛزٕ منٛز پننہِ غذا منٛز کھیٚوان یہِ اوسُس پرٛژھان أمِس ٲس پتہ ان اللہ طیب لا یقبل لا یقبل الا طیبا رب چھُ پاک سُہ چھُ پاکنٕے پسنٛد کران ابابکر صدیٖق اوسُس پرٛژھان یہِ کتہِ أنِتھ سُہ ییٚلہِ جواب اوس دِوان یہِ اوس کھیٚوان اکہِ دۄہ گوٚو مشرف أمۍ پرٛژھٕے نہٕ پننِس غلامس تہٕ خادِمس یہِ کتہِ اوٚنُتھ یہِ غذا اللہ اکبر ییٚلہِ نیٚنٛگلووُن ییٚلہِ میادس تام ووت امہِ پتہٕ پیٚو یاد یہِ کتہِ اوٚنُتھ دوٚپمس یہِ ٲس مےٚ پٔرمٕژ برونٛٹھ دوری جاہلیتس منٛز منتر أکِس گرس یِتھ پٲٹھۍ حظ آز پیٖر پران درویش پران چھِنا پران یِتھ پٲٹھۍ آز پران کوٗر نیٚچو نیٚچو نۄ چھِ دپان ژےٚ زیٚیی نیٚچو ہۄ چھِ دپان أمِس زیٚیی کوٗر دۄیو منٛز زیٚیا کوے یا نیٚچو یا کوٗر پتہٕ ییٚلہِ کوٗر زایہِ نۄش گٔے ناراض پیٖر صٲب مےٚ ٲس وۄمید ژےٚ دپہِ اتھ نیٚچو زیٚیہِ دوٚپنس ہے تھایہِ تھایہِ مےٚ آیوسٕے ہچہِ تھوٚومُت ؤنِتھ کوٗر زیٚیہِ مےٚ تہِ ٲس منترا پٔرمٕژ قومس اور تِمن درٛایہِ سۄ میٲنۍ اپُز کتھ پوٚز تِمو ووٚن توفہٕ یِہوے دِتُم پنُن اوٚنگُش تہِ مُبارک دہانے مُقدسس منٛز ترٛاوان ابابکر کُس حظ کُس ابابکر صدیٖق لگہس اتھ کِردارِ مُبارکہس لگہس اتھ کِردارِ مُبارکہس دوٚپُن سارنٕے ہُنٛد احسان وولُم نکھا
مگر تیوت چھنم احسان کورمت ابا بکر صدیقن کی چھن طاقت محمد رسول اللہ صلی اللہ علیہ وسلم آس احسان ہک نک والت ابا بکر صدیق سن اس ہجرت کس موقع پہ مز برو پکن مز دچن مز کھوڑ مز پت ابا بکر ما حاضا یہ کیا لگے حض بلا یا رسول اللہ مے حض چھ تیوت ٹوٹ دل چھ نپن یپر مہ آز دشمن دپن چھس اپر تہ لگا یہ بلائے اگر برونٹ کنی تیر سگس مین اگر دشنی سگس مین اگر کھوڑی سگس مین باز لگے بلائے اوئی چھ سوڑ یوڑ نچان یا رسول اللہ صلی اللہ علیہ وسلم کس ونک نہ ہجرت راز عائشہ فرماون دوپہر نو ابا بکر صدیق سن گھر محمد رسول اللہ یا دوپہر پہ آرام اس کرن عربک مکک تو مدینک ابا بکر صدیقن یل چون کیا دلیل نبی اکرم صلی اللہ علیہ وسلم آئی ونکنس دوپہر سون گرا فرمونس یار ربن دوپ تو ہکیو نیرت مکہ ہکیو ترائیت مگر دل مبارک چم یسن چا بغیر کس آسم یار سوچ سی کرم سواری ہند انتظام سی کرم ساتھی آسنک انتظام اوشوت ابا بکر صدیق رضی اللہ تعالی ام سی چو وشپن گسن چون تو مین پیٹ زانت مانت نا سود حلال ہے رشوت حلال ہے بدکاری حلال ہے بے حیائی حلال ہے بے شرمی حلال ہے یہاں پہ دیکھئے پتمی جمعہ سندر آئے نا اسلام آباد اس متعلق چیٹ ایک علاقے کی طرف سے یا پرچ مردن ہن پکن محل مردوں کرنا اسلام آباد کیوں مسلمانوں کرنا ماہ رمضان اس میں شراب بند کرکا زار بند ارے بھائی قنوت کرو دعا مانگو جذبات دکھاؤ سچ ہے ہمیں حق بنتا ہے ہم آزادی حاصل کر کے بغیر چین حاصل کرنے والے آزادی ہمارا بنیادی حق ہے سن لو ہم آزادی حاصل کر کے ہی چین لیں گے انشاءاللہ انشاءاللہ آزادی ہمارا فنڈامنٹل رائٹ ہے کرو شہید جتنے چاہتے ہو کرو ہمارا مقصد ہے میری زندگی کا مقصد تیرے دین کی سرفرازی میں اسی لیے مسلمان میں اسی لیے نمازی ابو ذر گفاری اس پرچک چا کیا تما دبن ماہ رمضان کو ساسن پاک کو سساسن تریش گسم آسن دہان استان واتمت پت گسس آسن میدان جہادس اندر تم گڑ گچم پڑر کھارن جسم مبارک پیٹ تم اونٹ گچم پڑر کھارن جسم مبارک پیٹ یم اونٹ تو گڑ آسن میدان جہادس مز لڑن کافر گچین تم گچم زو چٹن اللہ اکبر یل پیش پروردگار واتا دبی ہم کیا ہے تھا دباس کت کر مگر چانی وت من زو چٹ تھامت ہے بار اللہ دباس گڑ میں تریشی ہن ضرورت گڑ میں افطار کرنی ضرورت جہاد اسلام کی چوٹی ہے جہاد جاری ساری رہے گا مجاہدوں کو کامیابی ملے گی انشاءاللہ کشمیر کو آزادی ملے گی انشاءاللہ تب تک ہم نہیں بیٹھیں گے یہ حق مگر یم لڑن وال ستب آپ بھی مجاہد ہیں میں بھی مجاہد ہوں ہم سب مجاہد ہیں لیکن جو مجاہد بن بیٹھے ہیں ان سے اپنے گریبان کو دیکھنے کی ادبن التماس ہے گزارش ہے یہ جو ہاتھ اوپر اٹھ رہا ہے کیا اس ہاتھ میں قرآن ہے یہ جو ہاتھ اوپر اٹھ رہا ہے کیا اس ہاتھ میں بخاری مسلم ترمذی ابو داؤد ابن ماجہ ہے چھا اس ہاتھ میں رشوت تو نہیں لیا جا رہا ہے یل رشوت والا تو تھو دوچ یل بے حیا چشم برہ کن پکے کیا وہ کامیاب ہوگی کیا یہ ہاتھ اوپر اٹھانے کے قابل ہے نہیں ہے پہلے اپنے آپ کو اسلام کے سانچے میں ڈال دو سبغت اللہ ومن احسن من اللہ سبغا اللہ کی رنگ میں رنگ دو اور پھر دیکھو کامیابی آپ کے مقدر بن جائے گی انشاءاللہ کامیابی سے چون مقدر مگر کر یل سپز بوڑھ گڈن پنہ ذات پہ کرک اسلام نافذ نافذ پرس ماہ رمضان اس مز دو گریش بغور آج دش گریش بغور چھا پرس ماہ رمضان اس اندر تو سکھ زکات بغور
یوسف تہِ چھُکھ زکات بغٲر پَرُس ماہ رمضانس منٛز تہِ اوسُکھ بے حیٲیی منٛز مُلوِث یوسف تہِ چھُکھ بے حیٲیی منٛز مُلوِث یہِ چھا حالاتن ہُنٛد تقاض حالاتن ہُنٛد تقاض کیاہ حرام کامہِ ترٲیِو ابوبکر صدیقن ترٛوو دہنے مُبارکس اندر کیاہ پنٕنۍ انگُش تہِ مُبارک کمہِ موٗجوٗب دوٚپُن حرام لُکمہٕ گژھِ واپس نیرُن مےٚ چھُ بوٗزمُت بُخاری کہِ حوالہٕ رسول اکرم صلی اللہ علیہ وسلم فرمو لا یدخل الجنت جسد غزی بالحرام سُہ جسم گژھِ وٕنہٕ جنتس دٲخل یتھ جسمس پرورش آسہِ وٕ گٔمٕژ کمہِ سۭتۍ غذایہِ حرام سۭتۍ عیدگاہ اہلِ حدیثس منٛز دُعا منٛگن والہِ مُسلم کِتابہٕ زکات پر کعبت اللہ کِس صحنس منٛز منٛگیکھ دُعا بیٚیہِ آسیکھ نہٕ جہازس منٛز گوٚمُت حج کرنہِ بیٚیہِ آسیکھ گوٚمُت پایدٔلۍ حج کرنہِ گرد آسی مستس ریشس لِباسس پتہٕ تُلِکھ کعبت اللہ کِس صحنس منٛز اتھٕ تھوٚد پتہٕ منٛگیکھ پھکال یا ربِ یا ربِ یا ربِ یتھ کعبت اللہس اندر تہِ آز مُسلمان چھِ تیٖتیٛاہ انصاف عبدالرحمٰن سُدیسس تہِ اوسُکھ ہیوٚتمُت حملہٕ کرُن رٲچھ کرنس پروردگار ہمیں اس سے اسلامی رشتہ ہے اہل حدیثوں کے متعلق غلط فہمی پھیلائی جا رہی ہے ہمیں شاہ عبداللہ کا تنخواہ نہیں ہے اگر امریکہ چھُ سادن ذلیل کرن شاہ عبداللہ اس پروردگار رسوا کرنس زمین باز کرنس تہہ تیغ کرنس پروردگار اگر امریکہ چھُ سادن ہمیں عرب کے ساتھ صرف اسلامی رشتہ ہے یوٚتام تم اسلامس روزن سادن تب تک ہم ان کی سناخائی کرتے رہیں گے اگر تتیُک بادشاہ گورن سادِ ہمیں اس سے کوئی رشتہ نہیں آئے یاد رکھنا غلط فہمی مت پھیلاؤ غلط فہمی کی کوئی گنجائش ہی نہیں ہے اہل حدیث کے متعلق غلط افواہیں مت پھیلاؤ یہ آپ اپنے آپ کو بدنام کر رہے ہیں اہل حدیث اس ملت کا حصہ ہے ہم نے کبھی اپنا دامن ملی مسائل سے نہیں چھوڑ کے رکھا ہے کُنوُہ شیٚتھ شیٹھس منٛز بنے ایکشن کمیٹی گۄڈنِچ اتحادی فورم آپ کو معلوم ہے اس ایکشن کمیٹی کا صدر کون تھا اس جماعت کا صدر محترم تھا مولانا نور الدین جو مزار بقیہ میں دفن ہے آپ کو معلوم ہے اس ایکشن کمیٹی کا جو صدر تھا وہ کسی اور اسلامی جماعت کا نہیں تھا وہ ہماری جماعت کا سپوٹ تھا ہم نے ملی مسائل میں ہمیشہ اپنے آپ کو اوبیڈنٹ وفادار پیش کیا ہے ہم وفادار ہیں مگر شرط وَنان اسہِ گژھِ آسٕنۍ اسلٲمی سیاست جہاد گژھِ آسُن اسلٲمی خطوٗطن پٮ۪ٹھ یُس جہاد اسلٲمی خطوٗطو نٮ۪بر آسہِ اس کے ساتھ ہمارا تعاوُن نہیں ہوگا نہیں ہوگا اس کے ساتھ ہمارا تعاوُن گۄڈٕ چھِ اسلٲمی خطوٗط یا ایُہ الذین آمنوا اذا لقیتم فئتا سورہ انفال ییٚلہِ تُہۍ لڑان آسیو کٲفرن مُقابلہٕ پتہٕ بُتو ثابت قدمی وَذکُرُوا اللہ کثیرا لعلکم تفلحون ییٚلہِ لڑان ٲسِو تَمہِ ساتہٕ ٲسۍزیو کران کثرت سان ذکر حضرت اللہ بیٚیہِ وعطی اللہ و رسولہ بیٚیہِ کٔرزیو اطاعت ربس بیٚیہِ کٔرزیو اطاعت جناب محمد رسول اللہ ولا تنازعوا فتفشلوا وتذهب ريحكم واصبروا تناز کٔرزیو نہٕ اوے چھُ وروِنداو کایناتس اوے چھِ خسار تہٕ برباد یِمن چھِ پتہ امریکہس یِمن چھےٚ بوٗلی رلان حنفی چھُ زاگان اہل حدیثس اہل حدیث چھُ زاگان جماعت اسلامی جماعت اسلامی چھُ زاگان اہل الحدیثس زاگان چھُو زاگان چھُو پتہٕ چھُو روٗزِتھ کتھس گژھِ مولویس سِلِپ کتھس گژھِ مولویس سِلِپ کتھس گژھیٚس سِلِپ تٔتھۍ سۭتۍ دِمہوس یزار ڈورِ سۭتۍ پھٲنٛسۍ ہنٛگمنٛگ کٔرِو کمِٹمیٚنٛٹ لگٲیِو الزام یہِ کٔرِو بنٛد اتحاد تھٲیِو اتفاق تھٲیِو پنُن کِردار بدلٲیِو اللہ تعالیٰ کٔرنو کامیٲبی تہٕ کامرٲنی عطا رب العالمین کٔرِن غزہ کٮ۪ن مُسلمانن حفاظت رب کٔرِن کٔشیٖرِ ہِنٛدٮ۪ن مُسلمانن حفاظت جنازے غایبان پرو تمہِ پتہٕ نیرو انشاء اللہ العزیٖز پنٕنٮ۪ن پنٕنٮ۪ن گرن قبول کٔرزیو سانہِ طرفہٕ تقبل اللہ منا و منکم مالک یوم الدین ایاک نعبد و ایاک نستعین اهدنا الصراط المستقیم صراط الذین انعمت علیهم غیر المغضوب علیهم ولا الضالین. الهاكم التكاثر حتى زرتم المقابر كلا
سوف تعلمون ثم كلا سوف تعلمون كلا لو تعلمون علم اليقين لترون الجحيم ثم لترونها عين اليقين ثم لتسألن يومئذ عن النعيم. الله أكبر. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل